سُلہٕ کاک۔ جناب۔ أزِچ اکھ نظر۔ وَن سا کَتھ پٮ۪ٹھ؟ یُس مہمان وٕچھِتھ رنٛگ چھُ بدلان۔ آے جناب، یہِ چھِ اصل کَتھ۔ مےٚ چھُ پرٛیکٹِکل گوٚمُت۔ اَتھ پٮ۪ٹھ چھِ یہِ چیٖز مےٚ نظر، ییٚلہِ گَرٕچ خانٛدارِنۍ چھِ آسان، تھوڑا چھِ أمِس آسان کالہٕ پٮ۪ٹھ باسان تۭرٕ کھسان، تَپھ آسان۔ پَتہٕ چھِ دوا پھٔلۍ جورا اَنناوان یا پانَے گژھِ ہاسپِٹل یا میڈیکل شاپَس پٮ۪ٹھ گژھِ، یہِ اَنہِ دوا پھٔلۍ جورا، تہٕ پَتہٕ چھِ یہِ ہٮ۪وان منٛزٕ وُرُن تہِ، منٛزٕ چھِ کٲم کران۔ مگر اَتھ منٛز چھِ یِوان أمِس أتھۍ دورَس منٛز پوٚژھ۔ مگر یہِ چھُ آسان أمِس پننہِ وطنُک۔ أمِس گرچہِ خانٛدارنہِ چھُ آسان پننہِ وطنُک پوٚژھ۔ یہِ چھُ کران کٲم، اَمہِ ساتہٕ اگر أمِس ٹایفایڈ تہِ آسہِ، تَپھ تہِ آسہِ، یہِ چھُ لیفن تہِ کران کَش، کملن تہِ۔ وۄتھان چھَس، گۄڈٕ چھَس کران نالہٕ موٚت۔ ہے، ووٚنمَے یا زُو، وَنٛزمَے یا چشمہٕ، لوٚگ یا میون گاش، آز واریاہ کٲلۍ آکھ حظ۔ چاے چھِ بناوان، خانٛدارَس چھِ دَپان، وۄتھ اَن ژٕ سیُن، یا کھے بَتہٕ پھوٚل، یا بیٚہہ راتَس ییٚتھۍ۔ مگر پَتہٕ ییٚلہِ أمِس بیٛاکھ پوٚژھ چھُ یِوان، گیٹہٕ نِش چھِ أمِس نَنان، پوٚژھ آو رانٛگ سایڈ۔ رانٛگ سایڈ کُس؟ کُس؟ یہِ چھُ پوٚژھ خانٛدارِ سٕنٛدِ سایڈٕ آمُت۔ اچھا۔ ییٚلہِ أمِس پٮ۪وان چھِ أڑٕے نظر، دَپان چھُس، "مےٚ ترٛاو تہٕ کملہٕ زٕ بیٚیہِ، مےٚ لٔج تۭر زیادٕ کھسنہِ۔" ہُمِس چھُنہٕ اوٚتام ذہن، پوٚژھ آو مےٚ۔ پوٚژھ چھُ آسان اَندَر، چھُ کران ہُہ خٲر پاٹھ، چھُ تھاوان گَرٕچ خانٛدارِنۍ ؤٹِتھ۔ یہِ کَتھ کَرِ خٲر پاٹھ؟ أمۍ لٲج دَنٛد ٹَکَے۔ یہِ چھُ دَپان أمِس، "کمل دِتا، کانٛگٕر دِتا، بیٚیہِ بہٕ مۄیَس۔" ہُہ مۄکلہِ دٔلیٖلٕے۔ یار میٛانہِ، پٔژھِس چھُ لگ بگ، أمِس چھِ آسان اوٚتام لگ بگ 200-250 پاور کۄٹھٮ۪ن منٛز۔ أمِس چھُنہٕ یہِ 125 تہِ روزان۔ اچھا، دَپان، گوٚو ہے، بہٕ پریشر ڈاوُن۔ آ، گَرُک خانٛدار سونٛچان، بہٕ دَپان أمِس، ہے، بہٕ اَنہٕ ہا سِنۍ پہہ۔ پوٚژھ ہے آو۔ یار میٛانہِ، أمۍ سٕنٛزِ خانٛدارنہِ چھُ یوٗتاہ رنٛگ گژھان چینج، زَن چھُ آسان بَٹھ ژِیَن بوٚس بنوومُت۔ اچھا۔ یوٗت چھُ گژھان کلر چینج۔ اَکہِ سایڈُک پوٚژھ کیٛازِ چھُ میوٗٹھ تہٕ مொدُر آسان، خۄش چھُ گژھان، پتہٕ چھُ یِوان بیٚکہِ سایڈُک پوٚژھ، اَتھ منٛز کیٛازِ چھُ ژۄکیر آسان؟ مگر یہِ گینۍ کٔڑۍزیو وَتھ تہٕ اَتھ لیکھزیو مےٚ جواب، یہِ دٔلیٖل چھِ کیٛاہ؟ نَتہٕ چھِ گَرٕ گَرٕ وٲلۍ سُنٛد گَرٕ، یہِ گَرُک خانٛدار چھُ، یہِ چھِ أمۍ سٕنٛز خانٛدارِنۍ، یہِ چھِ آسان أمۍ سٕنٛز پراپرٹی آسان نوش کران۔ یہِ تہِ چھِ أمِس پتہ خۄدا گۄناہ بخشان، اگر أمِس معموٗلی چھِ أمِس خانٛدارَس سۭتۍ گژھان گُستٲخی، دَپانَس، "وۄتھ سا ژٕ نیر ییٚتہِ میٛانہِ گَرٕ منٛز، مےٚ کوتاہ آسہِ پٮ۪نَلٹی دِنۍ سُہ دِمہٕ بہٕ، مگر ژٕ نیر۔" اَمہِ ساتہٕ چھِ أمِس سونٛچُن، بہٕ چھَس واقعی خانٛدار سٕنٛزِ پراپرٹی پٮ۪ٹھ۔ یہِ چھِ سدا کَتھ آسان۔ لہذا اَمیُک ذِمہٕ دار چھِ یِمَے زٕ بٲژ، یِم سَلبَن پانَے، یِم کَڑَن اَتھ گینۍ۔ باقٕے چھُس تمامَن گُزٲرِش کران، یوٗٹیوٗب چینل مِسٹر سُلہٕ کاک، تَتھ پٮ۪ٹھ کٔرِو سبسکرایب۔ تہٕ باقٕے چھِ تمامَن میٛانہِ طرفہٕ گُستٲخی معاف۔ السلام علیکم۔